الله الرحمن الرحيم. الحمد لله وسلام على عباده الذين اصطفى. قال الشيخ الحافظ أبو عيسى محمد بن ثورة الترمذي رحمة الله عليه. باب ما جاء في خلق رسول الله صلى الله عليه وسلم. أخبرنا أبو رجاء قتيبة بن سعيد عن مالك بن أنس عن ربيعة بن أبي عبد الرحمن عن أنس بن مالك رضي الله عنه أنه سمعه يقول: كان رسول الله صلى الله عليه وسلم ليس بالطويل البائن ولا بالقصير ولا بالأبيض الأمهق ولا بالأدم ولا بالجعد القطط ولا بالسبط، بعثه الله تعالى على رأس 40 سنة، فأقام بمكة 10 سنين وبالمدينة 10 سنين، فتوفاه الله تعالى على رأس 60 سنة، وليس في رأسه ولحيته 20 شعرة بيضاء. سانہِ کِتاب یُس زَن ناو چھُ، یۄس أسۍ درسَس منٛز شامِل چھِ، یہِ چھِ مشہوٗر اور معروٗف شمائل ترمذی کہِ ناو۔ شمائل ترمذی ہٕنٛدِس سلسلس منٛز کیٛاہ کرِ اکھ ادنا طالب علم تُہنٛدِس خدمتس منٛز عرض، تاہم کرٕنۍ تہِ کینٛہہ کتھ چھِ ضروٗری تُہنٛدِس خدمتس منٛز گوش گُزار۔ اچھا، عرض اوسُس کران بہٕ، شمائل ترمذی ناو پٮ۪ٹھ چھِ سٲنۍ کِتاب مشہوٗر۔ اَسہِ چھُ ناو دراصل شمائل النبوی۔ زیادٕ بحثس منٛز اور زیادٕ زیچھرس اندر اگر گژھو، تہٕ تتھ منٛز یی ہو سکتا ہے تۄہہِ تہِ دِقت اور تھوڑا گژھِ موضوع نِش أسۍ زیادٕ پہن دوٗر۔ حالانکہ نتہٕ چھِ آسان بعض اوقات کینٛہہ چیٖز ضروٗری تہِ ونٕنۍ۔ البتہ بہٕ وٕچھِ کتتھس کتتھس ونہٕ بہٕ کینٛہہ چیٖز، انشاء اللہ العزیز زیادٕ دِمو نہٕ أسۍ وۄنۍ طول پننہِ کِتابہِ کینٛہہ۔ تہٕ عرض اوسُس بہٕ کران، سانہِ کِتابہِ چھُ ناو شمائل النبوی، مشہوٗر چھُ یہِ شمائل ترمذی کہِ ناوٕ سۭتۍ۔ شمائل یا چھُ یہِ شمیلتُک جمع، شمیلتُن اَمِچ جمع، یا چھُ یہِ شمالُک جمع، شمالُن۔ یہِ چھُ پلیورل، واحد چھُ اَمیُک شمیلتُن یا شمالُن، یا ہیٚکن دۄنوَے تہِ ٲسِتھ۔ بمعنی عادت، طبیعت، خصلت، مزاج، اتھ چھِ ونان شمائل، اتھ چھِ ونان شمیلتُن، اتھ چھِ ونان شمالُن۔ امام ترمذی علیہ رحمہ چھُ، یِتھ کٔنۍ زن مےٚ راتھ تہِ غالباً عرض کوٚر، تہٕ اوترٕ کریو مےٚ ریکارڈ منٛز، وائس ریکارڈ منٛز تُہنٛدِس خدمتس منٛز عرض، امام ترمذی علیہ رحمہ چھِ ابواب المناقب، ییٚمہِ ساتہٕ ترمذی شریف ٲخری ابواب چھِ انان، تمہِ برونٛہہ برونٛہہ چھِ واریاہن جاین، مختلف جاین امام ترمذی علیہ رحمہ ترمذی شریفس منٛز حضرت سیدنا محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس اتھ طبیعتس، مزاجس، خصلتس متعلق کینٛہہ احادیث مبارکہ انان گۄڈٕنیتھ تہِ۔ یِتھ کٔنۍ مےٚ عرض کوٚر راتھ کہِ امام ترمذی علیہ رحمس چھُ پننہِ جایہِ اکھ احساس گژھان کہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد امہِ اعتبار یِم زن مےٚ روشنی ٲس ترٛاوٕنۍ نبی صٲبنہِ ذاتِ اطہرس پٮ۪ٹھ، خد و خالس پٮ۪ٹھ، طبیعتس پٮ۪ٹھ، مزاجس پٮ۪ٹھ، مےٚ ہسا چھُ باسان مےٚ گوٚو نہٕ حق ادا کینٛہہ۔ امام ترمذی علیہ رحمہ ییٚلہِ یہِ کتھ سمجھ، ییٚلہِ یہِ کتھ باسے تِمن، احساس گوٚو پننہِ جایہِ، امام ترمذی علیہ رحمہ کوٚر الگ سان شمائل النبوی کہِ ناو اکھ حصہٕ ترمذی شریفس منٛز داخل۔ اور واریاہ حضرات چھِ سمجھان شمائل ترمذی چھِ الگ تصنیف و تالیف امام ترمذی علیہ رحمہ سٕنٛز، حالانکہ یہِ چھُنہٕ کینٛہہ۔ امام ترمذی علیہ رحمہ سٕنٛز شمائل ترمذی چھِ ترمذی شریف کُے اکھ حصہٕ، بلکہ محدثین چھِ فرماوان یِم زن نبی صٲبنِس ذات اطہرس متعلق احادیث مبارکہ امام ترمذی علیہ رحمہ بیان چھُ کران، یِم احادیث یِم زن شمائلس منٛز أنۍ، یِم چھِ تمہِ کُے تتمہ۔ تتمہ مینز یِم ہسا چھِ تمے ابوابن، تمے بابٕکۍ، یِم ابواب چھِ ہمن ابوابن ہٕنٛدۍ اکھ، تتمہ مینز کمپلیٹ کرن وول سُہ چیٖز یُس زن تھوڑا بہت اوس روٗدمُت ناقص یا کمی سان، تہٕ تمِچ پوٗرٕ کرنہٕ خٲطرٕ ہسا اوٚن امام ترمذی علیہ رحمہ۔ اکھ چھِ یہِ کتھ۔ دوٚیِم کتھ چھِ یہِ کہِ اچھا، کیٛاہ امام ترمذی علیہ رحمہ یِموٕے یوت چھا اتھ سلسلس منٛز کتاب لیچھمٕژ، اتھ ورٲے چھنا کتاب لیچھمٕژ کینٛہہ تہِ؟ جواب چھُ کہِ نہ، اتھ سلسلس منٛز چھُ واریاہ کتاب لیکھِتھ یِم زن امام ترمذی علیہ رحمس ورٲے تہِ لیچھمٕژ چھِ۔ مگر امام ترمذی علیہ رحمہ سٕنٛز یتھ کتاب، یۄس زن مقبولیت، یۄس زن اللہ تعالیٰ شہرت اور فیمس گٔے، سۄ آیہِ نہٕ باقین کتابن دِنہٕ کینٛہہ یا سۄ میٖج نہٕ باقین کتابن شہرت کینٛہہ۔ مزید یۄس زن یہِ شمائل نبوی چھِ، کیٛاہ اتھ چھا کینٛہہ شروحات لیکھِتھ؟ واریاہ شروحات، واریاہ گائیڈ چھُ کوٚرمُت حضرات محدثینو عربیس منٛز تہِ تہٕ اردوس منٛز تہِ، خصوصاً عربی چھُ واریاہ شروحات اتھ سلسلس منٛز۔ یُس اسہِ ترٲوٕ تۄہہِ، سۄ چھِ خصائل نبوی کہِ ناو حضرت شیخ الحدیث محدث کبیر علامہ محمد زکریا صاحب کاندھوی رحمۃ اللہ علیہ سٕنٛز اردو شرح۔ سۄ تہِ چھِ واریاہ کافی و شافی اکھ عام انسان پبلک سمجھاونہٕ موٗجوٗب۔ کینٛہہ عربی شروحاتن ناو، کینٛہہ عربی شروحاتن ہُنٛد ناو ہٮ۪مہٕ بہٕ، یِم زن شمائل ترمذیس منٛز آمُت چھُ لیکھنہٕ چھُ، خصوصاً عربیس منٛز۔ حضرت ملا علی قاری رحمۃ اللہ علیہ، یِم زن مشہوٗر محدث چھِ، یِم زن 1014 ہجری منٛز انتقال سپدان چھِ، یِمو چھِ لیچھمٕژ اکھ شرح، تتھ چھُ ناو جمع الوسائل۔ ملا علی قاری علیہ رحمہ کم گٔے؟ مختصر تھوڑا بہت گژھِ آسُن ذہنسٕے منٛز۔ ملا علی قاری رحمۃ اللہ علیہ سُنٛد محدثانہ شان اور علمُک معیار ہیٚکِو تُہۍ ییٚمہِ سۭتۍ سمجھِتھ، یۄس زن مشکات کتاب چھِ مشہوٗر، چھِ نا ونان مشکات شریف، مشکات شریف، تہٕ مشکات شریف، تتھ چھُ ناو پوٗرٕ مشکات المصابیح، تتھ چھِ لیکھان حضرت شرح واریاہ 12 جلدن منٛز تقریباً، یہِ حظ یہِ 10 یا 12 جلدن منٛز چھِ تَمِچ شرح، یُس زن مشکات شریفس حضرت ملا علی قاری رحمۃ اللہ علیہ لیکھان چھِ۔ ذرا کٔرِو انداز، یِہنٛدِ اَمہِ علمُک معیار کوٗتاہ تھوٚد چھُ۔ 1014 ہجری منٛز چھِ یِم انتقال گژھان۔ ناو چھُ یِم، یُس زن لیچھمٕژ شرح چھِ یتھ شمائل ترمذیس ؤنۍتو یا شمائل نبویس ؤنۍتو، تتھ چھُ ناو جمع الوسائل۔ یِتھے کٔنۍ چھُ المواہب اللدنیہ، علامہ ابراہیم بن محمد علیہ رحمہ، یِم زن انتقال سپدان چھِ 1277 ہجری اندر، یِمو تہِ چھِ۔ درر الفضائل، شیخ علیم الدین قنوی علیہ رحمہ، یِمو تہِ چھِ اتھ عربی شرح۔ اشرف الوسائل، حافظ شہاب الدین احمد بن حجر مکی علیہ رحمہ، یِم چھِ انتقال سپدان 970 ہجری۔ شرح شمائل چھِ لیچھمٕژ شیخ عبدالرؤف مناوی علیہ رحمہ، 1031 ہجری گژھان انتقال۔ جمع الفضائل چھِ اردوس منٛز شرح لیچھمٕژ، امہِ ورٲے سۄ چھِ لیچھمٕژ مولانا محمد اسلام الدین قاسمی مدظلہ تعالیٰ علیہ۔ بیٛاکھ اکھ شرح یُس زن علامہ جلال الدین سیوطی علیہ رحمہ، یِم زن انتقال سپدان چھِ 910 ہجری منٛز، یِمو چھِ لیچھمٕژ اتھ ظہر الحمائل علی الشمائل۔ خیر، یِم چھِ کینٛہہ شروحات، کینٛہہ نتہٕ کینٛہہ گژھِ علمی اعتبار تہِ تھوڑا بہت ذہنس منٛز آسُن، یِم زن عربی شروحات آیہِ یتھ سٲنِس شمائل نبویس لیکھنہٕ۔ یہِ ٲس بیٛاکھ کتھ۔ امہِ پتہٕ یِیِو تُہۍ ڈائریکٹ کتابہِ پٮ۪ٹھ۔ اگر تۄہہِ پنٕنۍ اردو کتاب چھِ، یہِ حظ یہِ، سۄ تہِ ہیٚکِو تُہۍ کھوٗلِتھ۔ اگر نہٕ تہٕ ذرا کٔرِو صبر، بہٕ کرٕ تۄہہِ شیئر سکریٖن، یہِ حظ یہِ اتھ سلسلس منٛز عربی یُس زن متن چھُ۔ پٮ۪ٹھ کنہِ وٕچھِو تُہۍ، لیکھِتھ چھُ، اکھ منٹ، لیکھِتھ چھُ الشمائل لأبي عيسى محمد بن عیسیٰ بن ثورہ الترمذی۔ بسم اللہ الرحمن الرحیم۔ کیازِ کہِ تُہُنٛد أچھ تہِ گژھن ضروٗری یِمو احادیث مبارکہ کہِ متن نِش، یِم زن اصل ماخذ چھُ، ضروٗر زیارت کرٕنۍ۔ اگرچہ عربی تۄہہِ کم سمجھ یی، أسۍ کرو انشاءاللہ تُہنٛز گایڈ، گابرُن چھُ ضروٗرت کینٛہہ، لیکن سمجھُن چھُ کم سے کم ضروٗری کہِ کیٛاہ فرماوان چھِ سٲنۍ اکابر۔ وٕچھِو کیٛاہ چھُ۔ پتہٕ چھُ، قال الشيخ الحافظ أبو عيسى محمد بن عيسى بن ثورة الترمذي رحمه الله تعالى، باب ما جاء في خلق رسول الله صلى الله عليه وسلم. أخبرنا أبو رجاء قتيبة بن سعيد عن مالك بن أنس عن ربيعة بن أبي عبد الرحمن عن أنس بن مالك رضي الله عنه أنه سمعه يقول: كان رسول الله صلى الله عليه وسلم ليس بالطويل البائن، لا بالقصير، ولا بالأبيض الأمهق، ولا بالأدم، ولا بالجعد القطط، ولا بالسبط. بعث الله تعالى على رأس 40 سنة، فأقام بمكة 10 سنين، وبالمدينة 10 سنين، وتوفى الله تعالى على رأس 60 سنة، وليس في رأسه ولحيته 20 شعرة بيضاء. تۄہہِ آسہِ سمجھ آمُت اور تۄہہِ آسہِ یہِ، اتھ چھِ عنوان قٲیِم کران مصنف علیہ رحمہ، باب ما جاء في خلق رسول الله صلى الله عليه وسلم۔ اتھ بابس اندر چھُ غالباً مصنف علیہ رحمہ 14 احادیث مبارکہ بیان کران، پیش کران۔ یہِ باب چھُ زیوٗٹھ پہم، لیکن گابراونٕچ چھُنہٕ ضروٗرت کینٛہہ، کیونکہ اَسہِ چھُ نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز مکمل، یہِ حظ یہِ سوانح، یُس زن چھُ امہِ اعتبار پرٕنۍ تہِ تہٕ وٕچھِنۍ تہِ امہِ اعتبار۔ تہٕ عرض اوسُس بہٕ کران، یتھ گۄڈٕ باب مصنف علیہ رحمہ، باب ما جاء في خلق رسول الله صلى الله عليه وسلم۔ دراصل خلق چھِ ونان، یہِ چھُ مصدر، روٗٹ وٲرڈ چھُ خا لام قاف۔ خلق کے معنی آتے ہیں پٲدٕ کرُن، بناوُن۔ یہِ چھُ باب نصر، یِم چھِ وزن کینٛہہ یِوان عربیَس منٛز۔ اَسہِ چھِ وَنان خلق یخلق خلقا، بمعنی پٲدٕ کرُن، عدم پٮ۪ٹھ وجوٗدس اَنُن۔ پہلے نہیں تھا، اب وجود میں لایا گیا۔ گۄڈٕ اوسُے نہٕ کانٛہہ چیٖز، وۄنۍ اوٚنُکھ وجوٗدس اندر، اَسہِ چھِ وَنان خلق۔ مگر یہِ چھُنہٕ مُراد سۄ پیدٲیِش کینٛہہ۔ اَدٕ چھِ اللہ تعالیٰ ہَس کُن نسبت قرآن پاکس منٛز وَنان واریاہَن جایَن، خلق الله السماوات والأرض۔ خلق کہِ معنی پٲدٕ کوٚر اللہ تعالیٰ ہن۔ مگر ییٚتہِ چھُ وۄنۍ مُراد تہِ کینٛہہ، ییٚتہِ چھُ مُراد نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد حلیہ مبارک، حلیہ مبارک، شکل و صورت، سیرت تہِ نہٕ کینٛہہ۔ سیرت متعلق یِن احادیث مبارکہ، تِم یِن الگ۔ لیکن خلق سے مراد ہے حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہُنٛد شکل و صورت، خد و خال، حلیہ مبارک۔ خلق سے مراد یہِ ہے۔ اَمہِ پتہٕ یِم زن کینٛہہ الفاظ چھِ، تِمن کُن چھُ تھوڑا بہت یہِ حظ یہِ ترٛاوٕنۍ نظر ضروٗری۔ وٕچھِو، اخبرنا مطلب کیٛاہ چھُ؟ بہٕ تھاوٕ تُہنٛدٮ۪ن ذہنن منٛز یہِ، توتہِ، انشاءاللہ یہِ دی مدد تۄہہِ واریاہ زیادٕ۔ یۄس زن اخبرنا، اخبرنا یہِ چھُ ونان امام ترمذی علیہ رحمہ۔ اخبرنا پٮ۪ٹھے یُس زن برابر چھُ عن انس ابن مالک تام، اتھ چھِ ونان حدیثٕچ چین۔ حدیثس چھِ آسان زٕ حصہٕ۔ أکِس حصس چھِ ونان متن، أکِس حصس چھِ ونان سند۔ اصل چھُ آسان متن۔ متن چھُ تتھ کتھِ ونان، یۄس کتھ صحابی محمد رسول اللہ صلی اللہ علیہ وسلمن متعلق بیان کرِ، یا نبی صٲبُن کانٛہہ قول بیان کرِ امہِ پتہٕ، یا نبی صٲبُن کانٛہہ عمل کرِ امہِ پتہٕ، یُس زن صحابی رسول نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدِس سلسلس منٛز کانٛہہ قول، کانٛہہ فعل بیان کرِ، تتھ چھِ ونان متن حدیث۔ بعض دفعہ چھُ آسان تابعی سُنٛد قول تہِ، تٔمۍ چھُ آسان صحابی سُنٛد واسطہٕ ترٛوومُت، تتھ تِم تہِ چھِ روایت آسان واریاہ، لیکن تِمن روایتن ہٕنٛز، تِمن روایتن کیٛاہ چھِ ونان، یِتھ کٔنۍ مےٚ راتھ تہِ گوٚو، یِم چھِ واریاہ ٹٔرمٕز، یِم ٹٔرمہٕ یِن وقتاً فوقتاً انشاءاللہ احادیث مبارکن ہٕنٛز، احادیث مبارکن ہٕنٛز قٕسمہٕ چھِ واریاہ، سند اعتبار چھِ کینٛہہ، متن اعتبار چھِ کینٛہہ، وغیرہ وغیرہ۔ کرو انشاءاللہ العزیز تُہنٛدِس خدمتس منٛز وقتاً فوقتاً یِم چیٖز تہِ عرض، ییٖتیٛاہ تہِ زن سٲنِس سبقس رِلیٹڈ آسن۔ تہٕ اکھ چیٖز چھُ، یُس زن صحابی رسول یا تابعی اَمہِ پتہٕ نبی پاک صلی اللہ علیہ وسلم ہُنٛد کانٛہہ قول مُبارک، کانٛہہ فعل یا کانٛہہ چیٖز نبی پاک سٕنٛز متعلق بیان کر، تَتھ چھِ وَنان متن۔ البتہ یُس زَن گۄڈٕنیتھ وَنان چھُ، ہے ہُمِس، ہُہ شخص بیان کران، مےٚ ہسا بوٗز فلٲنی شخصس نِش، سُہ دَپان، مےٚ ہسا بوٗز فلٲنی شخصس نِش، سُہ وَنان، مےٚ ہسا بوٗز فلٲنی شخصس نِش، ییٖتِس کالس أسۍ صحابی رسوٗلس تام واتناوان چھِ، اَتھ چھِ وَنان چین، أسۍ چھِ وَنان متن۔ حظ، اَتھ چھِ وَنان سند۔ تُہۍ وٕچھِو ذرا، یُس زَن تُہۍ پنٕنِس اَتھ ترٛٲیِو سکرینس کُن نظر، اخبرنا، یہِ اخبرنا چھُ وَنان ابو عیسیٰ۔ ابو عیسیٰ چھِ کُنیت حضرت امام ترمذی علیہ رحمس، اور ابو عیسیٰ چھِ تِمو پانے ترمذی، یعنی ابو عیسیٰ پانس وَنان، تھرڈ پرسن کٔرِتھ پننِس پانس آلو کران ابو عیسیٰ۔ اخبرنا، یِم امام ترمذی علیہ رحمہ چھِ فرماوان کہ اخبرنا، ہم سے بیان کیا، کس نے؟ ابو رجا قتیبہ بن سعید نے۔ ابو رجا چھُ قتیبہ بن سعیدس یہِ حظ یہِ کُنیت، ناو چھُ قتیبہ بن سعید۔ قتیبہ بن سعیدن ہسا کوٚر اسہِ بیان، تٔمۍ ووٚن قتیبہ بن سعیدن کہِ مےٚ نِش کوٚر بیان مالک بن انسن، سُہ چھُ کران روایت ربیعہ بن ابو عبدالرحمانن نِش، تِم چھِ کران حضرت انس بن مالک رضی اللہ عنہ سٕنٛز روایت۔ وٲژ یہِ سلسلہ صحابی رسولس تام، ووت یہِ سلسلۃ الذہب۔ سلسلۃ الذہب چھِ ونان أمِس، سلسلۃ الذہب کے معنی آتے ہیں گولڈن چین، سُنہری اکھ سُہ سلسلہٕ، شاندار سلسلہٕ ووت یہِ حضرت انس بن مالک۔ امہِ پتہٕ کیٛاہ آسہِ انس بن مالک رضی اللہ تعالیٰ عنہ بیان کران، تتھ چھِ ونان انہ سمع، کہِ تِم چھِ ونان مےٚ ہسا بوٗز، یقول، کیٛاہ ونان ٲسۍ نبی پاک صلی اللہ علیہ وسلمس متعلق یہِ کتھ کہِ کان رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ وۄنۍ حدیث پاک۔ کیٛاہ یِم چھِ ونان؟ بیٚیہِ بوٗزِو، عبدالرحمان، یُس زن ربیعہ بن ابو عبدالرحمان چھُ، یِم چھِ انس بن مالک رضی اللہ حوالہٕ کران بیان۔ تِم چھِ ونان، مےٚ ہسا بوٗز انس بن مالک رضی اللہ تعالیٰ عنہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم متعلق یہِ حدیث پاک بیان کران۔ سُہ کیٛاہ چھُ وۄنۍ؟ سُہ چھُ یہِ کہِ کان رسول اللہ صلی اللہ علیہ وسلم لیس بالطویل البائن۔ بہٕ کرٕ گۄڈٕ خلاصہٕ روایتُک بیان۔ طویل البائن چھِ ونان یِم زن نہٕ زیادٕ زیٖٹھۍ ٲسۍ کینٛہہ، اور ولا بالقصیر، اور نہ ٲسۍ پست قد۔ یُس زن درمیانہ قد اوس، سُہ اوس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا بالابیض الامہق ولا بالادم۔ نبی پاک صلی اللہ علیہ وسلمس نِش نہ ٲسۍ تِم کھُلہٕ تِم سفید رنگت۔ وۄنۍ چھُ رنگتُک بیان، اوٚتَس تام اوس قد و قامتُک بیان، وۄنۍ چھُ رنگتٕچ بیان۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ زیادٕ سفید رنگتٕکۍ کینٛہہ، سُہ سفید چھُ آسان زیادٕ کانٛہہ۔ ولا بالادم، اور نہ زیادٕ ٲسۍ تِم مٲیِل کلر گُندمی کلرٕکۍ، درمیانہ یہِ زن آسہِ کلر، زیادٕ خوٗبصوٗرت سفیدی منٛز، اور نہ زیادٕ کلر یُس زن پھیٖکا پڑان چھُ، تھوڑا بہت رنگت کم پٮ۪وان چھِ، اتھ درمیانہ منٛز یُس زن چھُ آسان، رنگتس منٛز تہِ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم امہِ اعتبارٕکۍ۔ اور امہِ پتہٕ چھُ ولا بالجعد القطط، اور حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، وۄنۍ چھُ مستہٕ مُبارک، وۄنۍ چھُ موئے مُبارکن ہُنٛد بیان۔ گۄڈٕنیتھ قدُک مُبارک، پتہٕ رنگتٕچ، وۄنۍ چھُ موئے مُبارکن ہُنٛد بیان۔ موئے مُبارکس متعلق چھُ خلاصہٕ، ولا بالجعد القطط ولا بالسبط۔ نبی پاک صلی اللہ علیہ وسلم یِم زن مس اوس، یُس زن یِہنٛز موئے مُبارک ٲسۍ، تِم ٲسۍ نہٕ کرلی کینٛہہ۔ کرلی چھِ أسۍ آسان وۄنۍ انگریزی وٲلۍ ونان، تِم زن مُکمل چھُ آسان گُنگرالے، یتھ ونان کٲشرِس پٲٹھۍ چھِ أسۍ، کیٛاہ چھِس ونان کٲشِر پٲٹھۍ؟ یِم حظ کٔرٕل آسان، یِمن ونان چھِ أسۍ۔ مُکمل ٲسۍ نہٕ تِتھ کٔنۍ تہِ کینٛہہ، اور نہ اوس پلین تہِ کینٛہہ، معموٗلی کرلی، معموٗلی گنگریلی ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلمس مستس اندر تھوڑا بہت یہِ کونکل یتھ ونان چھِ، تُہۍ تہِ ما چھِو یاد کران کونکل۔ محمد رسول اللہ صلی اللہ علیہ وسلمس اوس نہٕ مُکمل کونکل مس شریف کینٛہہ، لیکن کونکل تہِ اوس کٕے نہٕ، ییٖژاہ تہِ ٲس کینٛہہ، معموٗلی کونکل اوس، معموٗلی کینٛہہ کینٛہہ۔ امہِ پتہٕ چھُ رب محمد رسول اللہ صلی اللہ علیہ وسلم متعلق فرمان حضرت انس بن مالک، بعث اللہ تعالیٰ علی رأسہ 40 سنة۔ اللہ تعالیٰ ہن کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث نبوت کے اور رسالت کی خلعت سۭتۍ اور امہِ شان شوکت نِش اعزاز بخشُن نبوتُک، ییٚلہِ زن محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز وٲنٛس مُبارک عمر شریف اوس 40۔ اور اتھ منٛز کٔرۍ گُزٲرۍ محمد رسول اللہ صلی اللہ علیہ وسلم مکہ المکرمس منٛز 10 ؤری۔ البتہ اتھ منٛز چھُ کلام، کلام کے معنی کتھ، بہٕ ونہٕ سۄ وٕنۍ تھوڑا بہت۔ اور اتھ مدتس دوران گُزور محمد رسول اللہ صلی اللہ علیہ وسلم امہِ پتہٕ وۄنۍ 10 ؤری مدینہ المنورس منٛز۔ وتوفى الله تعالى على رأس 60 سنة۔ نبی پاک صلی اللہ علیہ وسلمس کٔر اللہ تعالیٰ ہن وفات عطا، ییٚمہِ دُنیا گٔے انتقال نبی صلی اللہ تعالیٰ علیہ وسلم 60 ؤری منٛز۔ تُہۍ گابرِزیو نہٕ کینٛہہ، مشہوٗر چھُ 63، سُہ کرٕ بہٕ وُنہِ عرض۔ وليس في رأسه ولحيته 20 شعرة بيضاء۔ نبی پاک صلی اللہ علیہ وسلم موے مبارکن منٛز ٲسۍ نہٕ اور یتھ داڑھی مبارکس منٛز ٲسۍ نہٕ 20 وال تہِ سفید تمہِ ساتہٕ مس وال کینٛہہ، ییٚمہِ ساتہٕ زن محمد رسول اللہ صلی اللہ علیہ وسلم انتقال کوٚر۔ امیُک مطلب گوٚو نہٕ یۄس رٮ۪وایت گٔے مکمل۔ نبی پاک صلی اللہ علیہ وسلم کینٛہہ چیٖز کٔرۍ بیان۔ مےٚ کوٚر وُنہِ تہِ عرض، اتھ سلسلس منٛز چھُ اتھ باب ما جاء فی خلق رسول اللہ صلی اللہ علیہ وسلم چھُ واریاہ بوٚڑ باب، 14 احادیث مبارکہ چھِ مےٚ یاد پٮ۪وان، غالباً چھِ 14 احادیث مبارک۔ 14 احادیث مبارکن منٛز چھُ کُنہِ جایہِ یِوان مکرر کتھ، ڈبل، اور کُنہِ جایہِ چھِ سۄ کتھ یِوان یۄس زن نہٕ پٔتمِس حدیثس منٛز آیہِ، یِوان چھِ کینٛہہ۔ لیکن چونکہ اتھ چھِ ابتدٲیی حدیث پاک، سمجھُن چھُ ضروٗری۔ وۄنۍ یِہوٚے اکھ حدیث پاک کرو عرض، نبی پاک صلی اللہ تعالیٰ علیہ وسلم متعلق کیٛاہ چھُ فرماوان حضرت مالک رضی اللہ تعالیٰ عنہ کیٛاہ چھُ فرماوان؟ تُہۍ بوٗزِو وۄنۍ الفاظ۔ طویل، وٕچھو، ییٚلہِ چین مۄکلے، تَمہِ پتہٕ چھِ کیٛاہ سا، لیس بالطویل البائن۔ طویل کے معنی آتے ہیں لمبا، یہِ چھُ یِوان واحد، اَمیُک جمع چھُ یِوان طوال۔ یہِ چھُ صیغہ صفت، صیغہ صفت یَتھ منٛز آسہِ، یَتھ منٛز کُنہِ چیٖزٕچ خوٗبی کانٛہہ آسہِ بیان کرنہٕ یِوان، یَتھ زَن تُہۍ وَنان چھِو انگریزیَس منٛز غالباً ایڈجیکٹِو، تَتھ منٛز یُس زَن یی بیان کرنہٕ، تَتھ چھِ وَنان صیغہ صفت، طویل، بمعنی لمبا۔ اَمہِ پَتہٕ چھُ بائن، بائن لفظ چھُ، یہِ چھُ صیغہ صفت۔ اَمیُک مطلب گوٚو کانٛہہ چیٖز کھُل کے واضح آسُن، ظٲہِر آسُن، بالکل۔ ییٚتھس کیٛاہ گژھِ؟ طویل البائن، یعنی مکمل لمبے نہیں تھے۔ طویل ٲسۍ، زیٖٹھۍ ٲسۍ محمد رسول، لیکن مکمل لمبے تہِ نہٕ کینٛہہ، مکمل زیٖٹھۍ تہِ نہٕ کینٛہہ۔ زن درمیانہ ٹائپُک طوالت تہٕ لمبٲیی ٲس، سۄ ٲس محمد رسول اللہ۔ اَمہِ پتہٕ چھُ ولا بالقصار، لیکن ہے، یہِ نسا یہِ تہِ سمجھو کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پست قد، نہ پست قد تہِ ٲسۍ نہٕ کینٛہہ۔ قصیر تہِ چھُ صیغہ صفت، اَمیُک مطلب کیٛاہ؟ پست قد۔ قصیر، لا بالقصیر، ایسا بھی نہیں سمجھنا کہ آپ علیہ السلام پست قد تھے۔ لا، لیس بالطویل البائن، مکمل لمبے بھی نہیں تھے قد مبارک، اور قد مبارک پست بھی نہیں تھا۔ ولا بالابیض، تو اس کا کیا مطلب ہے؟ ییٚلہِ پانے طوال بائنٕچ کٔرٕکھ نفی تہٕ قصیرٕچ تہِ کٔرٕکھ نفی، اَمہِ لوٚگ محمد رسول یُس درمیانہ قد اوس، سُہ اوس قد مبارک محمد رسول۔ ولا بالقصیر، پتہٕ چھُ ولا بالابیض الامہق۔ ابیض کے معنی سفید، امہق کے معنی تیز، یہِ تہِ چھُ صیغہ صفت۔ اتھ ہیٚکو ؤنِتھ تُہۍ چوٗنٕکۍ پٲٹھۍ سفید آسُن، یِتھ کٔنۍ زَن چوٗنہٕ چھُ آسان، چوٗنٕکۍ پٲٹھۍ سفید آسُن، تَتھ وَنو ابیض الامہق۔ نَتہٕ چھِ اگر ابیض اَنو عربیَس منٛز، اس کے معنی سفید، امہق کے معنی بالکل تیز، یعنی بالکل تیز ٲسۍ نہٕ کینٛہہ محمد رسول سفید۔ تو ولا بالآدم، لیکن ہسا آدم کے معنی آتے ہیں کہ نبی پاک صلی اللہ علیہ وسلم ٲسۍ سانولا ٹائپس پٮ۪ٹھ، لیکن مکمل سانولا تہِ ٲسۍ نہٕ کینٛہہ۔ یعنی یَتھ حظ وَنان چھِ أسۍ کٲشرِس منٛز سُہ کول کول، شاباش، یَتھ کول کول چھِ وَنان أسۍ۔ نہ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم مکمل سفید اوٗدٕکۍ پٲٹھۍ، نہ ٲسۍ مکمل سانولا یعنی کٲلۍ کٲلۍ۔ تیٚلہِ کیٛاہ؟ یُس زَن خوٗبصوٗرتی ہُنٛد مرکز اوس محمد رسول اللہ صلی اللہ علیہ وسلم درمیانہ، سُے اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ حظ کرو میانیو عزیزو اکھ عرض، فرمان چھُ محدثین پانے کہ أسۍ کیٛاہ کرو محمد رسول اللہ سُنٛد جمال بیان، أسۍ کیٛاہ کرو محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز خوٗبی بیان۔ تہٕ کیٛازِ ہیٚکہِ تہِ نہٕ گٔژھتٕے محمد رسول اللہ صلی اللہ علیہ وسلم سُہ خوٗبصوٗرتی، محمد رسول اللہ صلی اللہ علیہ وسلم سُہ سجاوٹ، تِہنٛز تِم انوارات اور سۄ شاندار شکل کیٛاہ کرِ اکھ بادنا شخص، ییٚمِس نہٕ پانہٕ حدیث پاک صحیح طریٖقس پٮ۪ٹھ تہِ تگان چھُنہٕ پرُن، مگر فدا گژھو حضرات صحابن پٮ۪ٹھ، تِمو کوٚر یہِ زہن تہِ بیان۔ پتہٕ چھُ ولا بالجعد القطط، مستس پٮ۪ٹھ چھُ بیان کران جعد قطط، قطط اقطاط جمع، قطط چھُ واحد، اقطاط و قطاط۔ امیُک مطلب گوٚو کلُک یہِ مس چھُ آسان یہِ مکمل کونکل آسُن، کٔرلی آسُن۔ تہٕ أمِس نفی کٔر کہِ نہ، مکمل کونکل نہ سا اوس محمد رسول سُنٛد مس کینٛہہ۔ اور یُس زن جعد چھُ، جعدُک جمع چھُ جعاد، یہِ تہِ چھُ صیغہ صفت۔ امیُک مطلب گوٚو مستُک گُنگریلا ٹائپس پٮ۪ٹھ آسُن۔ اَمہِ پتہٕ چھُ ولا بالسبط، سین با طا، اَمیُک جمع چھُ سباط۔ اَمیُک مطلب گوٚو مُکمل، یُس زن کرلی ٹایپس، یُس زن یہِ وَنہِ، یہِ حظ یہِ اپوزِٹ، مُکمل پلین آسُن، مُکمل واشدار مس آسُن۔ خلاص کلام، نہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم موئے مبارک مُکمل پلینٕے واشدار، اور نہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم مس مُکمل طریقہٕ پٲٹھۍ کرلی تہٕ یہِ حظ یہِ کونکل، بلکہِ درمیانہ سم سم کینٛہہ کینٛہہ کوکل اوس تھوڑا بہت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو تھوڑا پانے تصور، یا ٹایپس پٮ۪ٹھ یُس تھوڑا کرلی چھُ آسان مس، یہِ چھُ خوٗبصوٗرتی ہُنٛد مرکز آسان۔ کہِ أسۍ چھِ وٕچھان وۄنۍ خوٗبصوٗرتی کَتھ چھِ وَنان، پَتہٕ چھِ وَنان، ہے، یہِ ہسا خوٗبصوٗرت، یہِ ہسا شوٗبان۔ محمد رسول اللہ صلی اللہ علیہ وسلم مُتعلِق اگر تُہۍ سوٗنٛچِو، تھوڑا بہت اوس کرلی، مُکمل تہِ اوس نہٕ واضح وَش کینٛہہ، واش مستس کینٛہہ، اور نہ اوس مُکمل، تھوڑا اوس، یہِ اوس سجاوٹُک۔ اَمہِ پَتہٕ چھُ بعث اللہ، بعث یبعث کے معنی آتے ہیں بھیجنا، مبعوث کرنا، نبی بناوُن۔ ییٚتہِ تہِ چھُ یِہوٚے کہِ نَتہٕ گوٚو بعث سوزُن کانٛہہ، تہٕ مبعوث چھُ اَمے سۭتۍ سوزُن کانٛہہ۔ اَمہِ پَتہٕ چھُ 40 کے معنی 40، سنہ کے معنی سال۔ اَسہِ چھُ سنتُن چھُ وَنان ؤرِیَس، سنتُنُک جمع چھُ سنین یِوان، سنین چھُ قرآن پاکَس منٛز واریاہ۔ تہٕ مکۃ المکرمس منٛز گُزرٲیِکھ 10 ؤری، حالانکہ تۄہہِ چھُو بوٗزمُت 13 ؤری۔ مدینہ منورہ گُزرٲیِکھ 10 ؤری، اَدٕ حظ، یہِ چھُ صحیح۔ توفیٰ، توفیٰ یتوفیٰ توفیاً کے معنی آتے ہیں، باب تفاعل سۭتۍ چھُ یِوان، یِم چھِ وزن عربی، اس کے معنی آتے ہیں وفات دینا، اور پوٗرٕ پوٗرٕ ییٚمہِ ساتہٕ زَن وٲنٛس یۄس زَن کٔر حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم، یُس زَن رۄب سٕنٛدِس مشیت اوس، مُکمل کٔر، یہِ ٲس تَمہِ ساتہٕ 60 سنہ، 60 کے معنی گِنتی ہٕنٛدۍ 60 ؤری، سنہ آو بیٚیہِ یِہوٚے ؤری۔ تہٕ لیس فی رأسہ ولحیتہ، رأس کے معنی کَلہٕ، لحیۃ کے معنی آتی ہے داڑھی، اور لحیۃ کی جمع آتی ہے لحیٰ، اور رأس کے، رأس تو خیر سر ہی کو کہتے ہیں، کہ 20 کے معنی 20، شعرۃ کے معنی بال، اور یُس زن نبی پاک صلی اللہ علیہ وسلم، شعر اس کی جمع ہے اشعار، اور وہ ہے دوسرا شعر، اس کو شعر کہتے ہیں، یُس زن شعر و شاعری، اور بال اس کے معنی ہے شعر، شین زبر، شعر و شاعری، شین زیر، ییٚتہِ شعر زبر۔ اور نبی پاک صلی اللہ علیہ وسلم ٲسۍ نہٕ 20 وال تہِ سفید کینٛہہ۔ وۄنۍ کرٕ بہٕ ٲخری، تۄہہِ ما آسہِ کہِ نبی پاک صلی اللہ علیہ وسلم 13 ؤری گُزٲرۍ یِتھ کٔنۍ، یا گُزٲرِکھ ہُتہِ 63 ؤری وٲنٛس مُکمل، تَتھ چھُ یی کلام، سُے برونٛہہ کُن تہِ۔ قول چھُ بالکل صحیح کہِ 13 ؤری گُزٲر محمد رسول اللہ صلی اللہ علیہ وسلم مکۃ المکرمہس منٛز اور 63 ؤری وٲنٛس گُزٲرٕکھ مُکمل۔ تیٚلہِ کیٛازِ کوٚر یہِ بیان حضرات محدثینو؟ اَسہِ چھِ وَنان بعض دَپان چھِ دہائی یِوان کٹ کرنہٕ، 60 پٮ۪ٹھ یۄس دہائی آسہِ سۄ آیہِ کٹ کرنہٕ حدیثس منٛز۔ ہے ؤری مر 60 گُزٲرۍ مےٚ، یِتھ کٔنۍ وَنان چھِ کٲشرِس منٛز تہِ، ہے ژٕ کر سا وُر، ہے ؤری مر 60 آس بہٕ، حالانکہ سُہ چھُ 85 تہِ آسان، سُہ چھُنہٕ یہِ وَنان 60 ٹُو 90 درمیان بہٕ آسہٕ، سۄ دہائی چھِ کٹ اپ یِوان کرنہٕ، لیکن مقصدس مُرادس منٛز چھُ آسان سۄ بالکل ذہنس منٛز تہِ اَڑان۔ بیٚیہِ چھُ واریاہن محدثن منٛز صراحتاً آمُت، یَتھ منٛز آیہِ کٹ کرنہٕ دہائی۔ یِتھَے کٔنۍ نبی پاک صلی اللہ علیہ وسلم 13 ؤری گُزٲرۍ، کم رٮ۪تھ یا زیادٕ رٮ۪تھ، 13 ؤری کینٛہہ فٲضِل رٮ۪تھ گُزٲرۍ محمد رسول مکہ مکرمس منٛز۔ اَمہِ پتہٕ کٔرٕکھ ہجرت، ییٚتہِ کیٛازِ آو وننہٕ دہائی؟ اَتھ تہِ چھِ وَنان محدثین، تَتہِ آو کٹ کرنہٕ دہائی۔ ؤری مر 10 گُزٲرۍ مےٚ تَتہِ، ورنہ چھُ احادیث مبارکن ثٲبت۔ اکھ چیٖز چھُ عرض کرٕ، بہٕ کرٕ خلاص ییٚمہِ حدیث پاکُک بیان کہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد یُس زن قدِ مبارک اوس، یہِ اوس درمیانہ۔ لیکن اکھ چیٖز چھُ کہِ یُس زن درمیانہ قد اوس، درمیانہ قدس منٛز اوس محمد رسول قدِ مبارک مٲیِل لمبٲیی کُن۔ ادے چھُ، تُہۍ پٔرِو برونٛہہ کُن رِوایتن منٛز، سۄ شیٖر نہٕ مےٚ زورے وۄنۍ رِوایت کہِ نبی پاک صلی اللہ علیہ وسلم درمیانہ قد آسنہٕ باوجوٗد ییٚلہِ تہِ کُنہِ مسجدس منٛز ٲسۍ آسان، یہِ اوس معجزٕ محمد رسول اللہ صلی اللہ علیہ وسلم، وہ لمبے دیکھتے تھے، تِم ٲسۍ زیٖٹھۍ وٕچھان تاکہِ تِہنٛز شان و شوکت روزِ ہا برقرار۔ کَرٕ بہٕ تھوڑا بہت بیٚیہِ خلاصہٕ اَمہِ رِوایتہِ ہُنٛد بیان ٲخرس منٛز، کیٛازِ کہِ تسلے تہِ آیہِ نہٕ کینٛہہ۔ مےٚ ووٚنو اوترٕ تہِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اَمہِ اعتبار کیٛاہ کَرٕ بہٕ اکھ ناقص طالب علم بیان، مگر تیٚلہِ تہِ کَرٕ بہٕ تھوڑا بہت۔ بیٚیہِ کَرٕ بہٕ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد یُس زن قدِ مبارک اوس، یہِ نہ سا اوس نہ ژھوٚٹ اور نہ اوس زیوٗٹھ، یہِ ہسا اوس درمیانہ۔ ہند بن ابی ہالہ، یہِ گژھِ انشاء اللہ العزیز یِہُنٛد تذکرٕ یی برونٛہہ کُن۔ یِہنٛدِس رِوایتس منٛز چھُ یِوان کہِ نہ سا یِم ٲسۍ زیٖٹھۍ، تَتھ منٛز چھُ آمُت یِم ٲسۍ زیٖٹھۍ۔ یَتھ منٛز کیٛاہ آو؟ نہ ٲسۍ نبی پاک صلی اللہ علیہ وسلم زیٖٹھۍ زیادٕ، نہ ٲسۍ پستہٕ قد تہٕ ژھٔٹۍ۔ تہٕ حالانکہ ہند بن ابی ہالہ رضی اللہ تعالیٰ عنہ حدیث پاکس منٛز چھُ آمُت نبی پاک صلی اللہ علیہ وسلم ٲسۍ زیٖٹھۍ۔ حضرات محدثین چھِ فرماوان تطبیق، تطبیق گوٚو دۄنوٕنی حدیثن ہُنٛد پانہٕ ؤنۍ کرُن تیُتھ معنی بیان کہِ یَتھ منٛز زن پتہٕ تشریحٕچ ضروٗرت روزِ نہٕ کینٛہہ۔ اگر یہِ کہِ اتھ منٛز چھُ مراد محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ زن کھڑا ٲسۍ گژھان کُنہِ مجلس اندر، کُنہِ گروپس اندر، کُنہِ جمٲژ اندر، محمد رسول اللہ صلی اللہ علیہ وسلمس اوس اللہ تعالیٰ ہن معجزٕ کوٚرمُت عطا، تِم ٲسۍ تھٔدۍ باسان۔ اگرچہِ اَمہِ ورٲے تہِ کانٛہہ شخص آسہِ ہا، سُہ آسہِ ہا تھوٚد قدس منٛز، مگر محمد رسول سُنٛد قد مبارک زیوٗٹھ اوس نہٕ سُہ باسان، یہِ اوس موضوع محمد رسول۔ یہِ ٲس اکھ کتھ عرض کرٕنۍ زیادٕ۔ اَمہِ پتہٕ چھُ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد یُس زن کمالات معنویہ چھُ، یہِ چھُ شکل و صوٗرتُک۔ تِمن ہُنٛد کیٛاہ وَنو أسۍ، تِمن ہٮ۪کو نہٕ ییٚتٮ۪تھ چھِ اَدٕ ییٚتٮ۪تھ چھِ وۄنۍ ظٲہری شکل و صوٗرتُک بیان کران۔ یُس زن کمالات معنویہ، أنٛدری روحٲنی سُہ اکھ طاقت تہٕ پرواز اوس، اس کا بحث یہاں نہیں، اس کی بحث یہاں نہیں کی جا سکتی۔ تَمِچ بحث یِمن کر کینٛہہ، بلکہِ چھُ شکل و صوٗرتس پٮ۪ٹھ یِن بیان کرنہٕ۔ تَمہِ پتہٕ چھُ اہم کتھ یہِ کہِ مدینہ المکرمہ، سۄ ؤنۍ مےٚ ویسے کتھ، وۄنۍ کر ونہٕ بیٚیہِ پتہٕ تھوڑا بہت ووٚنمُت مےٚ، مکہ المکرمس منٛز گُزٲرۍ محمد رسول صلی اللہ علیہ وسلم 13 ؤری، 10 ؤری کیازِ اننہٕ؟ تتھ ووٚن مےٚ کہِ یِتھے کٔنۍ 60 ؤری نہٕ کینٛہہ، 63 ؤری گُزٲرۍ محمد رسول صلی اللہ علیہ وسلم، تتھ چھُ یِہوٚے کہِ اتھ ہسا آیہِ نہٕ دہائی کاوُنٹ کرنہٕ کینٛہہ۔ یُس زن دہائی چھُ آسان، یہِ ؤری ییٚتہِ پٮ۪ٹھ چھُ ونان ٹینز، یِم زن چھِ ٹینز آو نہٕ کرنہٕ شٲمِل کینٛہہ، ورنہ ٹینز چھُ پتہٕ۔ تہٕ باقٕے چھِ علماء کرامو اتھ سلسلس منٛز دۄیو طریٖقو حدیث بیان کٔرمٕتۍ۔ گۄڈٕنِکۍ احادیث مبارکہ چھِ تِم، یِم زن یہِ چھُ نبوت کِس سلسلس منٛز۔ نبوت کِس سلسلس منٛز دۄیو اعتبار محمد رسول اللہ صلی اللہ علیہ وسلم حدیث بیان کٔرمٕتۍ کہِ اکھ چھُ 40 ؤری ییٚلہِ زن محمد رسول عمر مبارک وٲژ تہٕ آیہِ کرنہٕ نبوت۔ بعض چھِ ونان ییٚلہِ زن 3 ؤری گٔے امہِ پتہٕ، یعنی 43 ؤری پتہٕ ہسا یہِ کرنہٕ رسالت۔ مگر یِمن دۄنوٕنی قولن ہُنٛد چھُ واریاہ کمزور آسُن واضح۔ 40 ؤرِیَس منٛز آو محمد رسول اللہ صلی اللہ علیہ وسلم یِم دۄنوَے چیٖز عطا کرنہٕ۔ البتہ یِتھ کٔنۍ کٔرہن محمد رسول سُنٛد دعوت و تبلیغٕچ کٲم، سُہ کوٚر قرآنِ پاکن بالکل واضح۔ یِم یہِ یِتھ کٔنۍ، پتہٕ کٔرِو نچلوٕے سطحس پٮ۪ٹھ، پتہٕ کٔرِو پننٮ۪ن رشتہٕ دارن منٛز، پتہٕ کٔرِو ہائی لائٹ امِچ اشتہار۔ تہٕ بس، انشاءاللہ سمکھو پگاہ تُہنٛدِس خدمتس منٛز۔ کہِ آز کوٚر اَسہِ صرف اکھ حدیث پاک محمد رسول اللہ سُنٛد خلقت کِس بارس منٛز، خد و خال کِس بارس منٛز اور نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِس ظٲہری شکل و صورت کِس بارس منٛز۔ ٲخری، باقٕے یِم احادیث مبارکہ چھُ، واریاہن یہِ حدیثن ہُنٛد خلاصہٕ بیان کرنہٕ۔ البتہ متن گُزارٕ بہٕ تُہنٛدٮ۪ن أچھن تل ضروٗری، کیازِ کہِ مےٚ یی نہٕ وار تہِ کینٛہہ۔ رب دِیِن توفیق، اللہ تعالیٰ دِیِن مےٚ توفیق اور بیٚیہِ دِیِن محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ صحیح معنس منٛز عشق کرنُک توفیق۔ اور یِم زن میٲنۍ برادران ٲسۍ آمٕتۍ پارٹسِپیٹ، یِمن چھُس بہٕ ونان سارنٕے، یِم گٔے میٲنۍ علمی دوست۔ بہٕ گوٚوُس پنُن سبق بوزناوان تۄہہِ برونٛہہ کنہِ، نہ کہِ اوسُس بہٕ پرناوان۔ مُدرِس چھُس بہٕ بڑایہِ نام، نہ چھُس بہٕ تہِ طالبہِ علم، البتہ بہٕ چھُس بوٚڑ پہن طالبہِ علم، تُہۍ چھِو لۄکٕٹۍ پہن طالبہِ علم۔ رب دِیِن تۄہہِ توفیق، یِم تہِ جُڑے، امہِ ورٲے یِم جُڑنے چھِ، تِمن تہِ دِمو دعوت، خوٗب جُڑن۔ اور باقٕے اَسہِ چھِ أڑسٕے گھنٹس انشاءاللہ درس، یِہوٚے 35 منٹ تہٕ 40 منٹ۔ رب دِیِن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کٲنٛسہِ آسہِ کانٛہہ سوال، کٲنٛسہِ آسہِ کینٛہہ تہِ الجھن، خلجان، سُہ گژھِ گروپس منٛز۔ گروپس منٛز آسو أسۍ گھنٹہٕ کھنٛڈ دِوان انشاءاللہ ریلیکزیشن امہِ خٲطرٕ دۄہس، تۄہہِ پارٹسِپیٹ تہِ وننُک۔ تہٕ اگر نہٕ، تیٚلہِ ہیٚکِو مےٚ ڈائریکٹلی تہِ میسیج کٔرِتھ، یا بعض دفعہ نوید صٲب، یِم زن اَسہِ اَمِکۍ محرک چھِ، تِمن تہِ ہیٚکِو تۄہہِ تہِ میسیج۔ اللہ تعالیٰ دِیِن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام۔